اکھ مالدار چھُ، أمِس سۭتۍ چھُ اکھ عٲلِم یاران لاگان، أمِس نِش یی مےٚ مال، أمِس نِش یی مےٚ سٲلِم ڈونیشن یی مےٚ۔ یتھ ارشاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ ویڈیو واتنٲیزیو باقین تام تہِ، امہِ سۭتۍ گژھن باقی تہِ زٲنیاب۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یہِ ویڈیو چھُ تِمن خٲطرٕ خصوٗصاً یِم پننِس پانس انسانن منٛز شُمار کران چھِ۔ یہِ ویڈیو چھُ تِمن خٲطرٕ یِم خاتوٗن پننِس پانس اصل ونان چھِ، مگر تِم لُکھ چھِنہٕ اصل کینٛہہ، تِم نوجوان چھِنہٕ اصل کینٛہہ، تِم بُزرگ چھِنہٕ اصل کینٛہہ، تِم خاتوٗن چھِنہٕ اصل کینٛہہ، یِم تکلیف دِن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم انسان أچھ ہارناوَن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، ییٚمہِ ساتہٕ مےٚ یہِ حدیث مبارک پوٚر، رۄب سُنٛد قسم، تَمہِ ساتہٕ ووٚتھ مےٚ واریاہ أچھ۔ تَمہِ ساتہٕ پیٚیہِ اَسہِ پننٮ۪ن گُناہن پٮ۪ٹھ نظر، اَسہِ کیٛاہ کرُن اوس اور أسۍ کیٛاہ چھِ کران۔ سٲنۍ نوجوان، یہِ یِمن کرُن اوس اور مگر تِم کیٛاہ چھِ کران؟ خۄدایَس چھُنہٕ، اگر کانٛہہ نبی کائنات صلی اللہ علیہ وسلمس تکلیف دی کانٛہہ، خۄدایَس چھُنہٕ یہِ برداشت گژھان کینٛہہ۔ اَکہِ دۄہ آو ابو لہب تلوار ہٮ۪تھ نبی کائنات صلی اللہ علیہ وسلمس، یہِ ہسا کرن بہٕ قتل۔ ابو لہب یہِ آو ایذا دِنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ قرآن مجیدٕچ آیت گٔے نٲزِل، تبت یدا ابی لہب و تب۔ اے ابو لہب، یِم نرِ گٔژھۍ نہٕ رٔہِتھ۔ یہِ عذاب گوٚو ابو لہبس پٮ۪ٹھ نٲزِل۔ مگر اگر أسۍ یتھ سماجس کُن نظر تراوان چھِ، اسہِ کیازِ چھِ عذاب وٕنکیٚنس چلان؟ ہر رنگ چھِ اسہِ عذاب چلان۔ امیُک عذابُک ریزن کیٛاہ چھُ؟ أسۍ چھِ تکلیف دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس أچھ ہارنایہِ نبی کائنات صلی اللہ علیہ وسلمس، سُہ شخص کِتھ پٲٹھۍ پننِس پانس کران شُمار انسانن منٛز، دانشورن منٛز کِتھ پٲٹھۍ پنُن پان شُمار کران؟ نبی کائنات صلی اللہ علیہ وسلم فرمو پننٮ۪ن صحابن، او میانیو صحاباو، موتُک تمنا ٲسۍزیو نہٕ کران کینٛہہ۔ خۄدایَس ٲسۍزیو نہٕ موت منٛگان کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلم فرمو برونٛہہ کُن، اکھ دور واتہِ سُہ، اگر سُہ دور تۄہہِ لبیو، اگر تتھ دورس منٛز کانٛہہ حیات اوسوٕ، رۄبن اگر تیٖژاہ زیٖٹھ عمر ٲسوٕ دِژمٕژ، صحاباو، اگر سُہ دور لبیو، تتھ دورس منٛز مٔنٛگزیو خۄدایس موت۔ اے رۄبا، ہر کانٛہہ چھُ اتھ موتس کھوژان، مگر نبی کائنات صلی اللہ علیہ وسلم فرماوان صحابہ، اگر سُہ دور تۄہہِ لبیو، تتھ دورس منٛز زندٕ ٲسِو، تتھ دورس منٛز مٔنٛگزیو خۄدایس یورے موت۔ صحابہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ دور کمہِ آیہِ آسہِ؟ نبی کائنات صلی اللہ علیہ وسلم فرماوان پننٮ۪ن صحابہن، او میانیو یارو، سُہ دور آسہِ تمہِ آیہِ، بہٕ آسہٕ روضۂ اطہرس منٛز تہِ ودان، یتھ ارشاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سُہ دور کیُتھ آسہِ، ییٚمہِ سٕنٛدِ أچھو مٔنٛزۍ وَسہِ، چشمانہِ مُبارکو مٔنٛزۍ وَسہِ اوٚش۔ اور سُہ دور کیُتھ آسہِ؟ نبی کائنات صلی اللہ علیہ وسلم فرماوان، او میانیو یارو، تمہِ ساتہٕ آسہِ جٲہلن ہُنٛد راج، یِم نہٕ امامتس قٲبِل آسن اور تِم کھسن امامت کرنہِ۔ اور یِم نہٕ زِٹھۍ سُنٛد آسنُک قٲبِل آسن، تِم کرن زِٹھۍ۔ أکِس مومنس پٮ۪ٹھ آسہِ راج چلان جٲہلہٕ سُنٛد۔ اکھ مومن آسہِ کتھ کران اور جٲہل آسہِ امہِ آیہِ کتھ کران اور ہُمۍ سٕنٛزِ کتھِ آسہِ نہٕ کٕہٕنۍ عزت۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، تتھ دورس منٛز آسہِ زنہِ ہُنٛد راج أکِس مردس پٮ۪ٹھ۔ مرد آسہِ غلام اور زٔنۍ آسہِ مٲلِک۔ اور بہٕ وَدٕ روضۂ اطہرس منٛز۔ گرس منٛز آسن خاندار، مردس آسہِ نہٕ کانٛہہ ویلیو اور زٔنۍ کرِ راج۔ تتھ دورس منٛز مٔنٛگزیو صحابہ موت۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، اکھ انسان یُس پننِس پانس انسانیت درجہ آسہِ دِوان، مگر سُہ آسہِ نہٕ انسانیت قٲبِل کینٛہہ، سُہ آسہِ لوٗکن پٮ۪ٹھ ظُلم کران۔ اکھ واقعہ کرٕ بہٕ گۄڈٕ بیان۔ اکھ مولانا صٲب شریعت زانان اوس، ہر کُنہِ اینگلہٕ اوس اصل، بہتریٖن۔ أمِس اوس پننِس ایریاہس منٛز کینٛہہ اختلاف، أتھی وجہس پٮ۪ٹھ ہُہ امام لگہِ نہٕ کینٛہہ، أمِس منٛز چھِ یِم کوتٲہی، یہِ چھِنہٕ ٹھیٖک کینٛہہ۔ امہِ باوجوٗد ٲسۍ تِمے امام تھاوان، یِم نہٕ ؤریس ٲسۍ نظر دِوان کینٛہہ۔ تِمے ٲسۍ امام تھاوان، یِم نہٕ نمازٕے ٲسۍ مسجد منٛز پران کینٛہہ، یِمن ہٕنٛدِ موبایلن منٛز ریکارڈ ٲسۍ، فلمہٕ آسہٕ آسان، یِمن گرن منٛز ڈرامہ ٲسۍ چلان، فلمہٕ آسہٕ چلان، تِمے ٲسۍ امام تھاوان۔ شریعت یُس یہِ مولانا صٲب یہِ زانن وول اوس، أمۍ کوٚر اکھ بایکاٹ، ووٚنُن، اگر بہٕ اور گژھٕ، اتہِ وۄتھن اختلاف، یہِ گژھِ نہٕ ٹھیٖک کینٛہہ۔ یہِ اوس سمجھدار۔ أمۍ کوٚر، یہِ اوس گرسٕے منٛز نماز پران، کُنہِ جایہِ واتہِ تہٕ تتی پرے نماز۔ بہرحال، نماز اوس نہٕ بِچارٕ ترٛاوان کینٛہہ۔ أمِس لٲج لوٗکو پام دِنۍ، یہِ چھُنہٕ نماز پران کینٛہہ۔ مگر تِم انسان یِم نہٕ پانہٕ ٲسۍ نماز پران کینٛہہ۔ بہرحال، مولوی صٲبُن ونُن چھُ یہِ، مےٚ ہسا گٔے کٲم، مےٚ ہسا آیہِ برادٔری، مےٚ ہیٚژٕکھ معٲفی، بہٕ نِوہَس بُلٲیِتھ کُنہِ جایہِ اور تَتہِ ہیٚژٕکھ معٲفی۔ بہرحال، مےٚ ووٚن، چلو ٹھیٖک چھُ، اِنسان چھُ غلطیَن ہُنٛد، کینٛہہ چھُنہٕ پَرواے۔ یِمو اِنسانو یہِ اوٚن، یِمو شخصو یہِ اوٚن فٲصلَس منٛز، معٲفی نامہٕ کوٚرُکھ پیش۔ أمۍ سُنٛد مولانا صٲبُن وَنُن چھُ یہِ، یِم اِنسان، بہٕ لوٚگُس بیٚیہِ گژھنہِ مسجدِ منٛز۔ تِم اِنسان، تِم وٕچھ نہٕ مےٚ زٕہٕنۍ مسجدِ منٛز۔ تِم چھُس نہٕ بہٕ زٕہٕنۍ وٕچھان مسجدِ منٛز۔ مگر ییٚمہِ ساتہٕ بہٕ چھُس پکان، بہٕ چھُس وَنان، واے خۄداے، یِم ہے اوٚنہاس مسجد منٛز، یِم کَتہِ؟ تُہۍ کٔرِو پانے غور۔ تُہۍ وٕچھِو راج کٕمن ہُنٛد چھُ چلان۔ جمعہن منٛز برٛونٛہمِس صفس، مسجدِ ہٕنٛدِس بارس منٛز، کُنہِ تہِ بارس منٛز آسہِ مشورٕ دِنۍ، راے دِنۍ، یہِ گژھِ أکِس مومِن سٕنٛز راے دِنۍ۔ مگر اَتہِ چھُ سُہ نفر وسان یُس بے نمٲز چھُ۔ یِمن متعلق فرموو شاہ جیلانین، یُس نہٕ نماز آسہِ پران، ییٚمہِ ساتہٕ یہِ مریو، یہِ کٔرِون لیٹرِن ہٕنٛدِس تتھ کھورِ تل دفن، یعنی یہِ کٔرِون لیٹرِن نِش دفن۔ سُہ چھُنہٕ میون مُریٖد یُس نہٕ نماز پرِ۔ تُہۍ وٕچھِو راج کٕمن ہُنٛد چھُ۔ تُہۍ وٕچھِو کُنہِ تہِ مسجد منٛز خزانچی آسان، کٕم تہِ آسان، مگر اتھ چھِ راج کران اکھ بے نمٲز۔ بہٕ چھُس کُنہِ تہِ مکتبِ فکرُک، یُس تہِ کانٛہہ تہِ آسہِ، کانٛہہ تہِ فرد آسہِ، تُہۍ وٕچھِو کُنہِ جایہِ چھُ کانٛہہ تہِ پروگرام بنان۔ مےٚ گوٚو واریاہن سۭتۍ، واریاہن یِم آز یِم تنظیٖمہٕ چھِ، چاہے اتھ منٛز پننِس پانس یِم اہل حدیث ونان چھِ، اللہ وٲلۍ ونان چھِ، بریلی، تمام ہر کانٛہہ چھُ یِہوٚے وٕنکیٚنس شکایت کران، نماز پرنہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ تیار۔ تِمے چھِ پروگرام تہِ بناوان، تِمے چھِ ہر کُنہِ مرحلس منٛز برونٛہہ پکان، یِم نہٕ نماز گُزارے چھِ، یِہنٛدِ سۭتۍ دیٖنس تکلیٖف چھِ، تِمے چھِ پروگرام تہِ بناوان۔ تِم چھِ تِمن تِمن مجلسن منٛز اژان۔ بہٕ چھُس پننٮ۪ن یِمن عالمن کران گُزٲرِش، چاہے پنٕنۍ اہل سنت والجماعتٕکۍ یِم تہِ مولانا صٲب چھِ، علامہ چھِ، سٲنۍ تاج چھِ، بہٕ چھُس یِمن رِکویسٹ کران، بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ یِمن ونان، مت دیٖتو تِمن یتھ پنٕنۍ حکوٗمت، مت دیٖتو تِمن یہِ سُپرد، مت کٔرتو تِمن یِم بے نمٲزۍ آسان، یِمو سۭتۍ یہِ اہل سنت والجماعت بدنام چھِ گژھان۔ کیونکہ اتھی متعلق فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ٲخر زمانہٕ واتہِ، یِمن جٲہلن ہُنٛد راج آسہِ أکِس ایٖماندارس پٮ۪ٹھ۔ بہٕ وَدٕ روضۂ اطہرس منٛز، مےٚ وَسہِ اوٚش روضۂ اطہرس منٛز۔ اَمیُک مطلب گوٚو، یہِ تکلیٖف چھُ اَمہِ سۭتۍ گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، مگر اَمیُک ذِمہٕ دار چھُ اکھ عٲلِم اکھ۔ بہٕ چھُس خصوٗصاً کران پننِس اہل سنت والجماعت، یِم تہِ اتھ منٛز تحریٖک چھِ، کٲم چھِ کران، پنُن زُو جان چھِ راتھ دۄہ آسان چھِ اتھ تحریٖکس پتہٕ پتہٕ۔ بہٕ چھُس ونان، مت کٔرتو تِمن، مت دیٖتو تِمن، یِم مت بنٲوتُکھ یِمن تِم ٹھیکہٕ دار، یِمو سۭتۍ اتھ تحریٖکس تہِ چھِ زکھ واتان۔ بہٕ چھُس ونان، امیُک قصوٗر دار چھِ تِم عٲلِم، یِمو عٲلمو جٲہِل تھوو زیُٹھ۔ مت کٔرتو لالچ، أمۍ سٕنٛدِ ذٔریعہٕ نہٕ اَسہِ رۄپیہِ۔ مت کٔرتو خدا را یہِ لالچ۔ یہِ وٕچھتو ایٖماندار کانٛہہ، یہِ وٕچھتون پٔزۍ یور کانٛہہ۔ تُہۍ چھِو وٕچھان تہِ یَتھ دُنیاہَس منٛز، پوٗرٕ دُنیاہَس منٛز خۄداے سُنٛد عذاب کیٛاہ چھُ اَسہِ پٮ۪ٹھ نٲزِل گژھان۔ مگر ییٚلہِ نہٕ اَسہِ سُہ طریٖقہٕ کوٚر اختیار، یُس فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مالدار چھُ، أمِس سۭتۍ چھُ اکھ عٲلِم یاران لاگان، أمِس نِش یی مےٚ مال، أمِس نِش یی مےٚ سٲلِم ڈونیشن یی مےٚ۔ مگر یُس یہِ مالدار آسان چھُ، یہِ چھُ آسان بدمعاش، زِنا خور آسان، أمۍ سُنٛد پونٛسہٕ لگہِ تہٕ لگہِ کتھ؟ یہِ چھُ تحریٖکس واتان زکھ۔ تِم اِنسانی مہ رٔٹِو، یِمو سۭتۍ تحریٖکس زکھ واتہِ۔ کۭتیاہ پروگرام چھِ بنان، کۭژاہ مجلس چھِ گژھان، مگر تَمہِ باوجوٗد چھِ تِمے اَمِکۍ زِٹھۍ آسان، یِمو وِزِ وِزِ چھِ آسان دیٖنس تکلیٖف ووتمُت۔ تُہۍ کٔرِو یِمن موبایلن منٛز چیک، یِمن منٛز کیٛاہ چھِ ڈاوُن لوڈ کٔرِتھ۔ تُہۍ وٕچھتو یوٗٹیوٗبَس پٮ۪ٹھ، کٔرۍتو چیک یِمَن، ہِسٹری کٔرۍتو چیک۔ یِم کیٛاہ کیٛاہ چھِ یَژھان خدا دِیہِ نجات وٕچھن۔ یِم کیٛاہ دعویٰ کران چھِ مُسلمان؟ یِم کیٛاہ دعویٰ کران ییٚلہِ یِہٕنٛزن مجلسن منٛز یِم پروگرامن چھِ آسان بنٲے بنٲے، واریاہ محفلہٕ چھِ بناوان۔ یِم چھِ آسان، تُہۍ وٕچھزیو یِمن یہِ خانٛدر چھِ آسان، تَمہِ دۄہ چھِ آسان بچہٕ کٔٹۍ آسان یِمن مجلسن منٛز۔ کیٛاہ یہِ چھا تۄہہِ یہِ دیٖنِ اسلام؟ کیٛاہ چھُ دیٖنِ اسلام بدنام کران؟ یِمن سُہ مولانا صٲب، مےٚ چھُنہٕ تٔمۍ سُنٛد اسمِ شریف یاد کینٛہہ، حقیٖقت چھِ سُہ وَنان، مت گٔژھۍتو تِمن نکاح خانن پٮ۪ٹھ، یِمن راتس آسن گٮ۪وَن وٲلۍ، یِمن راتس آسہِ بے حیٲیی چلان، مت گٔژھۍتو تِمن نکاحن پٮ۪ٹھ۔ حقیٖقت چھِ وَنان، اے مولانا صٲب، اے پیٖر صٲب، تُہۍ چھِو رِزق دِنہٕ وول خدا۔ یِم اِنسان چھِنہٕ تۄہہِ رِزق دِنہٕ وٲلۍ، یِمن راتس بے حیٲیی آسہِ گرِ چلان۔ حقیٖقت چھِ وَنان۔ بہٕ چھُس تٔمۍ سٕنٛدِ کلامن واللہ و رسولہ خۄش، زِ تٔمۍ سُنٛد ماجہِ ہُنٛد اولاد چھُ۔ مگر مےٚ چھِنہٕ فِکرِ تران، اَکہِ اَندٕ چھِ آسان ڈولن وٲلۍ، اَکہِ اَندٕ چھِ آسان گٮ۪وَن وٲلۍ، راتس بے حیٲیی کران اور بیٚیہِ دۄہ چھِ یِوان علامہ نکاح پرنہِ۔ یہِ میسیج چھِ مےٚ ضروٗری دِنۍ، کیونکہ اَمہِ سۭتۍ چھُ تکلیٖف واتان جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اَمہِ ویٖڈیو سۭتۍ آسیو تۄہہِ واریاہ کینٛہہ فِکرِ توٚرمُت اور یہِ ویٖڈیو واتنٲیزیو باقین تام تہِ، اَمہِ سۭتۍ گژھن باقی تہِ زٲنیاب۔ اور نیکسٹ ویٖڈیوس تام کٔرِو اِنتظار۔ السلام علیکم۔